الصلاة خير۔ واریاہ چھِ پران، أشهد أن محمدا۔ کیٛاہ چھِ پران؟ رب العالمين، الصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وآله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين، أما بعد۔ چونکہ واریاہ آسن زانان تہِ کہِ یتھ مسجد منٛز چھِ نمازِ عشاء پتن مختصر سلسلہٕ وار اصلاحی دروس سپدان۔ اور تتھ منٛز یُس زن سون زیر بحث موضوع اوس، سُہ اوس اذان۔ لہذا اَسہِ زون مُنٲسِب کہِ أسۍ کرو اذانہِ ہٕنٛز مشق۔ لہذا بہٕ کرٕ یہِ ہسا یہِ اذانہِ منٛز یِم اَسہِ مۄچہِ مۄچہِ غلطی چھِ گژھان، تِمن ہٕنٛز کرٕ بہٕ نِشاندِہی اور کوٗشِش کرو پنٕنۍ اذان صحیح کرنٕچ۔ تِکیازِ رسول کریم صلی اللہ علیہ وسلم اوس پانہٕ صحابہٕ صٲبن اذان ہیٚچھناوان۔ اور ابو محذورہ رضی اللہ تعالیٰ عنہ، تِمن چھِ پانہٕ اذان ہیٚچھنٲومٕژ رسول کریم صلی اللہ علیہ وسلمو۔ لہذا طلب العلم فریضة على كل مسلم۔ علم حٲصِل کرُن چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پٮ۪ٹھ فرض۔ اتھ چھنہٕ مندش وندش کٕہٕنۍ تہِ۔ یہِ ہسا یہِ کٕہٕنۍ چھُنہٕ ماجہِ ہٕنٛدِ مَرِ پٮ۪ٹھ آمُت ہیٚچھِتھ۔ تہٕ ونن وول، بوزن وٲلۍ، أسۍ سٲری چھِ طالب علم، تہٕ لہذا اَسہِ پزِ ہیٚچھُن۔ بورڈ انو یِکوَٹہٕ حظ۔ ساروی کھۄتہٕ برونٛہہ یۄس زن اذان چھِ، اذانہِ خٲطرٕ اعوذ باللہ، اذانہِ خٲطرٕ اعوذ باللہ من الشیطان الرجیم یا بسم اللہ الرحمن الرحیم پرُن، یہِ چھُنہٕ مشروع کینٛہہ۔ یعنی ییٚلہِ أسۍ اذان دِمو، ڈایریکٹ چھُ اَسہِ سٹارٹ کرُن کتہِ پٮ۪ٹھ؟ اللہ اکبر پٮ۪ٹھ۔ ٹھیٖک چھا؟ یتھ معاشرس اندر أسۍ روزان چھِ، ییٚتہِ چھِ یِوان تٔمۍ سٕنٛزٕے اذان رٕژ ماننہٕ، یُس زن زیٖٹھ پرِ اذان، 5 منٹن، 6 منٹن پرِ اذان، دپان، "اوہ، کیٛاہ اذان دِژٕن۔" مگر اذان چھنہٕ تٔمۍ سٕنٛز صحیح کینٛہہ، اگر نہٕ تِہنٛزِ اذانہِ منٛز تلفظ تُل تراو ٹھیٖک آسہِ۔ اذان چھِ تٔمۍ سٕنٛز ٹھیٖک، ییٚمۍ سُنٛد تُل تراو، ییٚمۍ سُنٛد تلفظ ٹھیٖک آسہِ، اگرچہِ سُہ 2 منٹن آسہِ۔ اَسہِ چھِ اذان ہیٚچھِنۍ، اَسہِ چھُ اذانہِ ہُنٛد تلفظ درست کرُن۔ ساروی کھۄتہٕ برونٛہہ ییٚلہِ أسۍ سٹارٹ کرو، اللہ اکبر، یُس زن یہِ لفظِ اللہ چھُ، لفظِ اللہ برونٛٹھ اگر زبر یا پیش آسہِ، تیٚلہِ چھُ یِوان لفظِ اللہُک لام موٚٹ پرنہٕ۔ اور موٚٹ کر یی حروف پرنہٕ، شارٹس منٛز ہیٚچھناوو بہٕ تُہۍ۔ یہِ زٮ۪و پنٕنۍ چھِ تالوس سۭتۍ تھاوٕنۍ، تَمہِ پتہٕ چھُ یہِ ہسا یہِ ادا کرُن۔ اللہ، اللہ۔ اگر مشق تہِ کرو، کٕہٕنۍ مسلہٕ چھُنہٕ۔ سٲری پرو، اللہ۔ اللہ۔ اللہ چھُنہٕ، یہِ کیٛاہ چھُ؟ موٚٹ پرُن۔ اللہ اکبر، اللہ اکبر۔ گوٚو کہِ یتھ منٛز چھِ گۄڈٕنِچی غلطی گژھان، أسۍ چھِ بلا ضروٗرت طوٗل دِوان۔ یہِ چھُ، ییٚلہِ أسۍ اتھ طوٗل چھِ دِوان، امیُک یُس زن حُسن چھُ، سُہ چھُ بگڑان۔ لہذا اَسہِ چھِ اذان پنٕنۍ معروف بناوٕنۍ۔ أسۍ پرو گۄڈٕ گۄڈٕ ژھوٚٹ، پتہٕ ییٚلہِ سٲنۍ اذان، سون تُل تراو ٹھیٖک گژھِ، پتہٕ پرو أسۍ زیٖٹھ۔ اللہ اکبر، اللہ اکبر۔ یہِ چھُ پرُن اَسہِ اللہ اکبر، اللہ اکبر کٔژِ لٹہِ؟ ژورِ لٹہِ۔ تَمہِ پتہٕ ییٚلہِ أسۍ واتان چھِ اشہد ان لا الہ الا اللہ، اتھ منٛز چھِ مٔٹۍ پوٗنۍ گژھان غلطی۔ یُس زن یہِ اشہد چھُ، اشہدُک ترجمہٕ چھُ گژھان بہٕ چھُس گوٲہی دِوان۔ مگر اکثر چھِ ییٚتہِ کینٛژن مؤذنن گژھان، تِم چھِ پران اشد۔ کیٛاہ چھِ پران؟ یُس زن منٛزس ہا چھُ، یہِ چھُ گژھان حذفٕے۔ أسۍ چھِ پران اشہد اللہ۔ یہِ چھُنہٕ صحیح کینٛہہ، بلکہِ چھُ اشہد۔ کیٛاہ چھُ؟ اشہد۔ ہا چھُ ییٚمہِ یہِ حلقس یُس زن ٲخری، یُس زن سیٖنس جانب اتھ حصہٕ چھُ، تَمی منٛز چھُ یہِ ہا کرُن ادا۔ اشہد ان لا الہ الا اللہ۔ ییٚتٮ۪نس تہِ چھِ مٔڑ غلطی گژھان، أسۍ چھِ پران اشہد ان لا الہ الا اللہ، لا پران، لام الف زبر لا، یہِ چھُنہٕ کینٛہہ۔ یہِ بنہِ، اتٮ۪ن چھُ ہا مدغم کرُن اتھ منٛز، یہِ چھُ پرُن اشہد ان لا الہ الا اللہ۔ لا۔ یہِ ہا گوٚژھ مان ژٕ ظٲہِر گژھُن۔ تہٕ بیٚیہِ چھِ ییٚتٮ۪نس أسۍ پران ان، ان چھُنہٕ کینٛہہ، بلکہِ لامس پٮ۪ٹھ چھُ تشدیٖد۔ ییٚلہِ لامس پٮ۪ٹھ تشدیٖد آسہِ، تیٚلہِ چھُ یِوان یہِ ہمزہ لام زبر ال پرنہٕ۔ ٹھیٖک چھا؟ گوٚو کہِ یہِ چھُ دۄیہِ لٹہِ پرُن۔ تَمہِ پتہٕ چھُ اشہد ان محمدا رسول اللہ۔ اتھ منٛز تہِ چھِ یِہوٚے غلطی گژھان، أسۍ چھِ پران اشہد، ییٚلہِ کہِ زن چھُ یہِ اشہد۔ بیٚیہِ ان، اتٮ۪نس چھُ نوٗن مشدد، بیٚیہِ چھُ میٖم مشدد، محمدس منٛز چھُ میٖم مشدد، انہس منٛز چھُ نوٗن، لہذا نوٗن مشدد تہٕ میٖم مشدد، امہِ ساتہٕ چھِ آسان نستہِ منٛز آواز نِنۍ۔ أشهد أن محمدا رسول الله۔ مگر ییٚتھَنَس کیٛاہ چھِ أسۍ پَران؟ أسۍ چھِ پَران کہِ زَن اَسہِ یہِ راہَس سۭتۍ چھُ جوڑُن۔ ٹھیٖک چھا؟ أشهد أن محمدا رسول الله۔ اَتٮ۪نَس تہِ یی لفظِ اللہ لام موٚٹ پَرنہٕ، تِکیٛازِ اَمہِ برونٛٹھ آیہِ پیش، یۄس زَن لامَس پٮ۪ٹھ چھِ۔ یہِ چھُ دۄیہِ لَٹہِ پَرُن۔ تَمہِ پَتہٕ چھُ موٚٹ غلطی اکثر مؤذِنَن گژھان، أسۍ چھِ پَران حي على الصلاة۔ کیٛاہ چھِ پَران؟ ییٚلہِ کہِ زَن یاہَس پٮ۪ٹھ تشدیٖد چھِ، یہِ چھُ دۄیہِ لَٹہِ پَرُن۔ ہا یا زبر، حي یا زبر۔ مگر ییٚلہِ یا زٕ چھِ جمع گژھان، عربیَس منٛز ییٚلہِ زٕ حرف چھِ جمع گژھان، پَتہٕ چھِ تَتھ پٮ۪ٹھ تشدیٖد یِوان ترٛاونہٕ، لہذا اَتھ پٮ۪ٹھ آیہِ تشدیٖد ترٛاونہٕ، یہِ بَنوو ہا یا زبر حي، یا زبر یا۔ لہذا حي چھُنہٕ حي على الصلاة، یہِ چھُنہٕ، بلکہِ چھُ حي على الصلاة۔ بیٚیہِ چھِ گژھان بیٛاکھ اَکھ غلطی، أسۍ چھِ ییٚتھٮ۪نَس پَران علی الصلاة۔ حي علی الصلاة، حي علی چھُنہٕ، حي علی الصلاة۔ تِکیٛازِ یُس زَن یہِ صاد چھُ، عربیَس اَندَر چھُ اَکھ قٲیدٕ، تِمَن چھِ أسۍ وَنان حروفِ قمریہ تہٕ حروفِ شمسیہ۔ یہِ چھُ حروفِ شمسیہ منٛز صاد۔ لہذا اَمہِ برونٛٹھ آو الف لام، یہِ یی نہٕ پَرنہٕ کینٛہہ، یہِ بَنہِ سیوٚدُے لام صاد زبر لص۔ حي على الصلاة۔ اصلی چھُ تا زیر تہِ، حي علی الصلاة۔ مگر گول تاہَس پٮ۪ٹھ ییٚلہِ أسۍ وقف چھِ کران، سٹاپ چھِ کران، یہِ چھُنہٕ پَتہٕ گول تا روزان کینٛہہ۔ یہِ چھُ ہا بَنان۔ لہذا موٚٹ پَہَم غلطی چھِ اَتٮ۪نَس یِہوٚے، أسۍ چھِ پَران حی، یہِ چھُنہٕ کینٛہہ، بلکہِ چھُ حی۔ بیٚیہِ چھِ گژھان اَتٮ۪ن حی علل، علل چھُ اَتٮ۪ن گژھان، علل چھُنہٕ کینٛہہ، یہِ چھُ علی الصلاة۔ تَمہِ پَتہٕ چھُ حي على الفلاح، اَتھ منٛز تہِ چھِ یِہوٚے غلطی، اَتٮ۪ن چھُ گژھان حی علی الفلاح، مگر یہِ چھُنہٕ حی کینٛہہ، بلکہِ چھُ یہِ حي على الفلاح۔ ییٚتٮ۪ن چھُ فا، یہِ چھُ حروفِ قمریہ منٛز۔ اَمہِ برونٛٹھ آو الف لام، لہذا لام یی پَرنہٕ، الف یی نہٕ پَرنہٕ کینٛہہ، لام یی لام، لام زبر لل پَرنہٕ۔ حي على الفلاح۔ بیٚیہِ یُس زَن ہا چھُ، یہِ چھُ تِتھ پٲٹھۍ اَسہِ ادا کَرُن، باسُن گوٚژھ أمۍ ہسا پوٚر یہِ۔ تَمہِ آیہِ اَتھ منٛز مُدغم کَرُن۔ حي على الفلاح، فلاح چھُنہٕ کینٛہہ، فلاح، فلاح۔ تَمہِ پَتہٕ چھُ الله أكبر، الله أكبر، لا إله إلا الله۔ البتہ فجرٕچ اذانہِ منٛز چھِ أسۍ پَران کیٛاہ؟ الصلاة خير من النوم۔ من النوم۔ اَتٮ۪نَس چھُ ییٚتھٮ۪نَس نستہِ منٛز خير، نستہِ منٛز آواز دِنۍ، بیٚیہِ منن۔ لہذا یِم چھِ مۄچہِ پَہَم غلطی۔ تہٕ اَمہِ پَتہٕ دِمہٕ بہٕ تھوڑا بہت اذان، تُہۍ تھٲیزیو میٛانہِ اذانہِ کُن دھیان۔ اگر مےٚ غلطی گٔے، تُہۍ کٔرۍزیو مےٚ تصحیح۔ الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. من النوم. الصلاة خير من النوم. اللہ تعالیٰ دِیِن وننس تہٕ بوزنس کھۄتہٕ زیادٕ اخلاص۔ اگر نہٕ میٲنِس ییٚتھنس کھڑا گژھنس اخلاص آسہِ، تیٚلہِ دِیہِ اللہ تعالیٰ مےٚ بٕتھِس دٲرِتھ یہِ عمل۔ لہذا علم چھُ ہیٚچھُن۔ یِم مؤذن حضرات چھِ، اَمِچ فضیلت کٔر اَسہِ بے شمار بیان۔ تِمن پزِ اذانہِ ہٕنٛز فضیلت، اتھ پزِ یِمن تھپھ کرٕنۍ۔ یہِ چھُ بوٚڑ بار عمل، یہِ چھُ بوٚڑ بار عمل، یہِ چھُ بوٚڑ بار عمل۔ قیامت کہِ دۄہ آسن یِم، یِمن آسن تھٔز گردن۔ یِمن ہٕنٛز گردن آسن تھزٕ۔ تھٔز۔ یعنی اَمہِ اذانہِ سۭتۍ آسن یِم پرٛزناونہٕ یِوان کہِ یہِ شرف یی یِمن قیامت کہِ دۄہ بخشنہٕ کَمہِ سۭتۍ؟ اذانہِ سۭتۍ۔ اللہ تعالیٰ دِیِن وننس تہٕ بوزنس سۭتۍ عمل کرُن۔